Assalamu alaikum to all viewers. تۄہہِ چھُ سارنٕے یہِ کَتھ معلوٗم کہِ یَتھ چَنلہِ پٮ۪ٹھ چھُس بہٕ ڈِفرَنٛٹ اٮ۪کَڈِمِک ویٖڈیوز اَپلوڈ کَران، مگر خلافہِ عادت چھُ آز تۄہہِ سارنٕے یہِ پَتہ کہِ آز چھِ أسۍ سٲری عیٖد مَناوان، عیٖد الفطر مَناوان. عیٖد الفطر کہِ مُناسِبتہٕ چھُس بہٕ پنٛنٮ۪ن تمام رٮ۪سپٮ۪کٹِڈ وِوَرَن، پنٛنٮ۪ن سَبسکرٛایبَرَن دِلچو عمیٖق گہرٲیو سان عیٖد مُبارک پیش کَران. سۭتۍ سۭتۍ چھُس بہٕ یَتھ موقعَس پٮ۪ٹھ دَستہٕ بہٕ دُعا اللہ تبارک و تعالیٰ بنٲیِن یہِ عیٖد سانہِ خٲطرٕ باعثِ مغفرت، باعثِ نجات، بیٚیہِ یِیِن یہِ عیٖد سانہِ خٲطرٕ خوشی مسارتُک، شادمٲنی ہُنٛد پیغام ہٮ۪تھ. سۭتۍ سۭتۍ کٔرِن اَسہِ اَمُن، چین تہٕ سکوٗن عطا. اللہ تبارک و تعالیٰ تھٲینو تۄہہِ تہِ اَسہِ تہِ پنٛنِس اہل و عیالَس، پنٛنٮ۪ن دوستَن اقاربَن سان صحت و سلامتی منٛز. آمیٖن یا رب العالمیٖن. فی امان اللہ.